السلام علیکم سٹوڈنٹس، أسۍ کرو سٹارٹ آز ٹرگنامنٹری ہُنٛد لیکچر نمبر 6۔ یتھ لیکچرس منٛز کرو أسۍ کٲم اکھ، أسۍ پرو یتھ منٛز T ratios of some specific angles تہٕ بیٚیہِ کرو کینٛہہ ایگزرسایزِ ہٕنٛدۍ کوسچن تہِ، ٹھیٖک چھا؟ T ratios of some specific angle مطلب گوٚو 0، 30، 45، 60، 90۔ کینٛہہ پرٹِکیوٗلر اینگلن پٮ۪ٹھ وٕچھو أسۍ کہِ یِمن ٹی ریشووَن کیٛاہ ویلیو چھُ آسان۔ کلیئر؟ تِم پرٹِکیوٗلر اینگلز چھِ 0، 30، 45، 60، 90۔ 20 چھُنہٕ کینٛہہ، 35 چھُنہٕ کینٛہہ، 42 چھُنہٕ کینٛہہ، 60 چھُنہٕ کینٛہہ۔ کینٛہہ پرٹِکیوٗلر اینگلن پٮ۪ٹھ وٕچھو أسۍ یِمن ٹرگنامنٹرک ریشووَن ہُنٛد ویلیو کیٛاہ چھُ آسان۔ کلیئر؟ وۄنۍ یہِ یِمن پرٹِکیوٗلر اینگلن پٮ۪ٹھ یِمن ٹی ریشووَن ہُنٛد ویلیو یاد تھاونہٕ خٲطرٕ کیٛاہ چھِ کرٕنۍ اَسہِ کٲم اکھ؟ تھٲیِو سا نظر کیٛاہ دٔلیٖلہ چھِ۔ یہِ کِتھ پٲٹھۍ چھُ یاد تھاوُن؟ گۄڈٕنیتھٕے کرو کٲم اکھ أسۍ، بہٕ ہاوٕ تۄہہِ گۄڈٕنیتھٕے کہِ یہِ کِتھ پٲٹھۍ چھُ یاد تھاوُن، ساین کِتھ پٲٹھۍ چھُ یاد، کاس، ٹین۔ گۄڈٕنیتھٕے چھِ کرٕنۍ کٲم اکھ، وٕچھ سا بۄنہٕ کنہِ ہاوٕ بہٕ ییٚتٮ۪ن۔ سپوز اگر اَسہِ ساین چھُ، چھا؟ اَسہِ چھُ وٕچھُن فی الحال کہِ ساین 30 کَتھ چھُ آسان برابر، چھا؟ اگر بہٕ ییٚتٮ۪ن ساین لیکھٕ، ساین چھا؟ ساین تھوٚو مےٚ ییٚتٮ۪ن، یَپٲرۍ تھٲو مےٚ رٕکھ۔ یَپٲرۍ تھاوٕ بہٕ اَتھ ییٚتٮ۪ن دِتھ، یہِ تھاوٕ بہٕ سپوز 0۔ اَمہِ پَتہٕ تھاوو أسۍ 30 ڈگری۔ اَمہِ پَتہٕ تھاوٕ بہٕ سپوز 45 ڈگری۔ اَمہِ پَتہٕ تھاوٕ بہٕ 60 ڈگری۔ تہٕ لاسٹَس تھاوو أسۍ 90 ڈگری۔ چھا؟ یِمَن ویلیوَن پٮ۪ٹھ کیٛاہ چھُ ساینَس؟ ساین یُس مطلب ٹرگنامنٹرک یُس ٹی ریشو ساین چھُ، 0س پٮ۪ٹھ کیٛاہ ویلیو چھُ آسان اَتھ، 30س پٮ۪ٹھ کیٛاہ چھُ آسان، 45، 60 تہٕ 90س پٮ۪ٹھ۔ وٕچھ سا، فارمولا کیٛاہ چھُ تھاوُن یاد۔ یِتھَے پٲٹھۍ اگر کاس تہِ آسہِ، یِتھَے پٲٹھۍ اگر کاس تہِ آسہِ، کلیئر چھا؟ ساین لیکھن بہٕ ییٚتٮ۪ن، یہِ گوٚو ساین، ٹھیٖک چھا؟ ساین، تہٕ اَمہِ پَتہٕ لیکھُن کاس، بۄنہٕ کَنہِ لیکھٕ بہٕ کاس۔ ٹھیٖک چھا؟ وٕچھ سا۔ گۄڈٕنیتھ چھِ کَرٕنۍ کٲم، پٮ۪ٹھ کَنہِ لیکھِو تُہۍ سٲری 0، پٮ۪ٹھ کٔرِو سٹارٹ، پَتہٕ چھُ لیکھُن 1، پَتہٕ چھُ 2، پَتہٕ چھُ 3، پَتہٕ چھُ 4۔ اوکے، لیوٗکھا؟ اَمہِ پَتہٕ چھُ ڈِوایڈَس منٛز کَرٕنۍ کٲم اَکھ، ڈِوایڈَس منٛز چھُ کَرُن 4، کوٚر اَتھ 4 ڈِوایڈ، یورٕ تہِ کوٚر 4 ڈِوایڈ، یورٕ تہِ کوٚر 4 ڈِوایڈ، یَتھ 3س تہِ کوٚر 4 ڈِوایڈ تہٕ یَتھ 4س تہِ کوٚر ڈِوایڈ 4، ٹھیٖک چھا؟ تہٕ بیٚیِس سٹیپَس منٛز چھُ کھالُن سُکیر روٗٹ کِتھ پٲٹھۍ؟ کھولہ یَتھ سٲرسٕے سُکیر روٗٹ، یَتھ تہِ کھول سٲرسٕے سُکیر روٗٹ، یَتھ تہِ کھول سٲرسٕے سُکیر روٗٹ، 60س پٮ۪ٹھ تہِ کھول سُکیر روٗٹ تہٕ یَتھ تہِ کھول سُکیر روٗٹ، چھا؟ وٕچھ سا، اگر بہٕ کاس اَنہٕ فی الحال ییٚتٮ۪ن نہ، ییٚتٮ۪ن چھُ یی نہٕ یہِ کاس فی الحال، فی الحال وٕچھٕ بہٕ ساینہِ خٲطرٕ، تِکیٛازِ کاسُک گژھِ پَتہٕ اُلٹہٕ۔ وٕچھ سا، اگر وٕچھو أسۍ روٗٹ 0 گوٚو 0، 0 باے اینی تھِنٛگ گوٚو بیٚیہِ 0، گوٚو ساین 0 گوٚو برابر 0، کلیئر؟ روٗٹ 1 چھُ 1، تۄہہِ چھو پَے روٗٹ 4، روٗٹ 4 گوٚو برابر شارٹَس منٛز، اگر روٗٹ 4 وٕچھو أسۍ، روٗٹ 4 چھُ 2ہُک سُکیر، 2 سُکیر، سُکیر تہٕ روٗٹ گوٚو کینسل، سُہ گژھِ 2، سُہ گوٚو 1/2۔ ساین 30 1/2۔ ساین 45، وٕچھ سا، روٗٹ 2، اگر بہٕ کسر والہٕ أنٛدرۍ کِنۍ 2 1s are 2، 2s are 4، مۄکلیووا؟ روٗٹ 1 گوٚو 1، 2 نیرِ نہٕ روٗٹ منٛز نٮ۪بر کینٛہہ، سُہ گوٚو ڈایریکٹ روٗٹ 2۔ گوٚوا؟ گوٚو ساین 45 گوٚو 1 باے انڈر روٗٹ 2، گوٚوا؟ ساین 60، وٕچھ سا، روٗٹ 3، روٗٹ 3 تِکیٛازِ یہِ نیرِ نہٕ نٮ۪بر روٗٹ منٛز کینٛہہ، یہِ چھُنہٕ پٔرفیکٹ سُکیر نمبر کینٛہہ۔ روٗٹ 4، 2 سُکیر، سُکیر روٗٹ کینسل، سُہ گوٚو 2، گوٚوا؟ سُہ گوٚو روٗٹ 3/2 گوٚو یہِ ساین 60۔ تہٕ ساین 90 کوٗتاہ گوٚو؟ روٗٹ 4، 4 تہٕ 4 کینسل، سُہ گوٚو 1، روٗٹ 1، سُہ گوٚو 1 سُکیر، سُہ گوٚو 1، گوٚوا؟ گوٚو ساین 0 درٛاو اَسہِ 0، ساین 30 درٛاو اَسہِ 1/2، ساین 45 درٛاو 1 باے روٗٹ 2، ساین 60 درٛاو روٗٹ 3/2 تہٕ ساین 90 گوٚو 1۔ وۄنۍ چھُ کاس چھا؟ وٕچھ سا کاسَس منٛز کیٛاہ چھِ کَرٕنۍ کٲم۔ کاسَس منٛز گوٚو اُلٹہٕ، رِوٲرسَس منٛز۔ وٕچھ سا، کاسَس منٛز گوٚو سیوٚدُے، یہِ چھُ مطلب گۄڈٕ گوٚو یورٕ 1، پَتہٕ گوٚو روٗٹ 3 باے 2، پَتہٕ گوٚو 1 باے روٗٹ 2، پَتہٕ گوٚو مطلب، پَتہٕ گوٚو شارٹَس منٛز 1، روٗٹ 3 باے 2، 1 باے روٗٹ 2، 1 باے 2 شارٹَس منٛز۔ وٕچھ سا بہٕ ہاوٕ ییٚتٮ۪ن بیٚیہِ کاسُک۔ وٕچھ سا کاس خٲطرٕ کیٛاہ چھِ کَرٕنۍ کٲم اَکھ۔ وۄنۍ اگر اَسہِ کاس چھُ، چھا، یہِ چھُ ساین، یہِ چھُ ساین تہٕ اَمہِ پَتہٕ چھُ کاس، چھا کاس۔ تہٕ یِم گٔے ٹی ریشوز، یِم گٔے، یہِ گوٚو اینگل، یہِ گوٚو اینگل۔ کلیئر؟ کیٛاہ کیٛاہ ووٚن مےٚ گۄڈٕنیتھٕے؟ یہِ گوٚو 0، اَمہِ پَتہٕ چھُ 30، اَمہِ پَتہٕ چھُ 45، اَمہِ پَتہٕ چھُ 90، اَمہِ پَتہٕ چھُ، سوری، 60 تہٕ لاسٹَس پٮ۪ٹھ چھُ 90۔ وٕچھ سا، تۄہہِ وٕچھوٕ وٕنۍ ساین 0 درٛاو اَسہِ 0، ساین 30 درٛاو 1/2 اَمہِ فارمولا سۭتۍ، ساین 45 درٛاو 1 باے انڈر روٗٹ 2 درٛاوا، ساین 60 درٛاو سیوٚدُے روٗٹ 3 باے 2 تہٕ ساین 90 درٛاو شارٹَس منٛز 1 درٛاوا۔ وۄنۍ چھُ کاس، کاس گوٚو اُلٹہٕ، ییٚتہِ چھُ 1، ییٚتہِ یی 1، اَمہِ پَتہٕ یی روٗٹ 3 باے 2۔ اَمہِ پَتہٕ گوٚو 1 باے روٗٹ 2، ییٚمیُک رِوٲرٕس۔ تہٕ اَمہِ پَتہٕ گوٚو 1/2 تہٕ لاسٹَس گوٚو 0۔ چھا؟ گوٚو کاس چھُ ہُمیُک اُلٹہٕ۔ کلیئر؟ گوٚو یہِ گوٚو ساین تہٕ کاس۔ وۄنۍ چھُ ٹین۔ ٹین گوٚو شارٹَس منٛز ساین باے کاس۔ 0 باے 1، سُہ گوٚو بیٚیہِ کیٛاہ؟ 0وٕے۔ 1 باے روٗٹ 2، وٕچھ سا، وۄنۍ وٕچھو، وۄنۍ گوٚو ڈایریکٹ ٹرٛگنامیٹرک ٹیبلَس پٮ۪ٹھ ڈایریکٹ۔ ٹرٛگنامیٹرک ٹیبل کیٛاہ چھُ؟ وٕچھ سا، ییٚتٮ۪ن چھُ ٹرٛگنامیٹرک ٹیبل۔ یِتھ پٲٹھۍ مےٚ پانہٕ دیُتمُت، روٗٹ 0 باے 4 چھا، سُہ گوٚو 0۔ ساین 30 گوٚو 1/2 گوٚوا، ساین 30 گوٚو 1/2۔ ساین 45 1 باے روٗٹ 2، ساین 60 گوٚو روٗٹ 3/2، ساین 90 گوٚو روٗٹ 4، سُہ گوٚو 1 گوٚوا۔ کاس چھُ تھوٚمُت اُلٹَس منٛز، سُہ گوٚو 1 گۄڈٕ، ییٚمیُک اُلٹہٕ گۄڈٕ 1، یہِ گۄڈٕنٮ۪تھ یہِ 1، پَتہٕ اَمہِ پَتہٕ یہِ لیوٗکھ ییٚتٮ۪ن روٗٹ 3/2، پَتہٕ 1 باے روٗٹ 2، اَمہِ پَتہٕ یہِ پَتہٕ کیٛاہ؟ 1 باے 2 تہٕ لاسٹَس یہِ 0۔ اَوا، مۄکلے زٕ، ساین تہٕ کاس۔ اَمہِ پَتہٕ چھُ وۄنۍ ٹین۔ وٕچھ سا، ٹینَس خٲطرٕ کیٛاہ کَرو کٲم اَکھ أسۍ؟ ٹین۔ تۄہہِ چھو پَیی ٹین چھُ آسان سیوٚدُے ساین باے کاس، چھا؟ ٹین چھُ ساین باے کاس۔ وٕچھ سا، ٹین اگر وٕچھو أسۍ، ٹین 0، ٹین 0 گوٚو ساین 0 باے کاس 0، سُہ گوٚو 0 ڈِوایڈِڈ باے 1، 0 باے 1، سُہ گوٚو بیٚیہِ 0 گوٚو۔ 0 باے ایٚنِتھِنٛگ is گۄڈٕ 0۔ ٹین شارٹَس منٛز اَمہِ پَتہٕ چھُ ٹین، یہِ اوس 0، ٹین 30 چھُ وۄنۍ۔ ٹین 30 چھُ سیوٚدُے ساین 30 باے کاس 30۔ ساین 30 گوٚو 1/2، کاس 30 گوٚو روٗٹ 3/2۔ سُہ گوٚو یہِ زٕ تہٕ زٕ گژھِ کینسل، گژھِ، اَتہِ نیرِ 1 باے روٗٹ 3، سُہ گوٚو 1 باے روٗٹ 3 گوٚو شارٹَس منٛز کیٛاہ؟ ٹین 30۔ کلیئر؟ تہٕ اَمہِ پَتہٕ اگر وٕچھو، یہِ گوٚو ٹین 30۔ اگر وۄنۍ وٕچھو أسۍ اَمہِ پَتہٕ ٹین 45، ٹین 45 گوٚو ساین 45 باے کاس 45۔ ساین 45 چھُ 1 باے روٗٹ 2، کاس 45 گوٚو 1 باے روٗٹ 2۔ یِم دۄنوَے کینسل، سُہ گوٚو 1۔ سُہ گوٚو ٹین 45 گوٚو 1 گوٚوا۔ ٹین 60، ساین 60 باے کاس 60، یہِ زٕ تہٕ زٕ گژھِ کینسل، سُہ گوٚو روٗٹ 3 درٛاوا۔ ییٚتٮ۪ن تہِ اگر کینسل کٔرِو تُہۍ، روٗٹ 3 درٛاوا۔ ٹین 90، سُہ گوٚو ساین 90 باے کاس 90، ساین 90 چھُ 1، کاس 90 چھُ 0، سُہ گوٚو 1 باے 0، گوٚو not defined direct گوٚوا۔ اَمہِ پَتہٕ چھُ وۄنۍ کوسیک۔ تۄہہِ چھو پَیی یُس کوسیک چھُ آسان، کوسیک چھُ ساینُک اُلٹہٕ۔ کوسیک کیٛاہ چھُ؟ کوسیک چھُ ساینُک اُلٹہٕ۔ کوسیک چھُ ساینُک اُلٹہٕ۔ وٕچھ سا، سپوز اگر ساین چھُ 0، ساین 0 چھُ 0، کوسیک 0 گوٚو 0یُک اُلٹہٕ، 0یُک اُلٹہٕ گوٚو 1 باے 0، سُہ گوٚو not defined. سُہ گوٚو کوسیک 0 کیٛاہ گوٚو؟ ساین 0یُک اُلٹہٕ، یہِ چھُ 0، یہِ گوٚو 1 باے 0، سُہ گوٚو not defined گوٚوا۔ اَمہِ پَتہٕ گوٚو کوسیک 30، ساین 30یُک اُلٹہٕ، ساین 30 چھُ 1/2، کوسیک گوٚو 2 باے 1، سُہ گوٚو 2 گوٚوا۔ کوسیک 45 گوٚو ساین 45یُک اُلٹہٕ، ساین 45 چھُ 1 باے روٗٹ 2، اَمیُک گوٚو اُلٹہٕ روٗٹ 2 باے 1، سُہ گوٚو روٗٹ 2۔ کلیئر؟ تہٕ کوسیک 60 گوٚو ساین 60یُک اُلٹہٕ، ساین 60 چھُ روٗٹ 3 باے 2، اَمیُک اُلٹہٕ گوٚو 2 باے روٗٹ 3 گوٚوا۔ کوسیک 90، ساین 90 چھُ 1، اَمیُک اُلٹہٕ گوٚو 1 باے 1، سُہ گوٚو 1 گوٚوا۔ وۄنۍ چھُ اَمہِ پَتہٕ یہِ مۄکلیو کوسیک۔ کلیئر؟ وۄنۍ چھُ اَمہِ پَتہٕ ژےٚ سیک۔ سیک تھٲیِو تُہۍ یاد، یہِ گوٚو کوسیکُک اُلٹہٕ۔ یِتھ پٲٹھۍ کاس اوس ساینُک اُلٹہٕ، ییٚتٮ۪ن گوٚو کوسیک، گوٚو سیک گوٚو کوسیکُک اُلٹہٕ۔ وٕچھ سا کیٛاہ دٔلیٖلہ۔ ییٚتٮ۪ن چھُ سیک، سیکَس پٮ۪ٹھ چھِ کَرٕنۍ کٲم، یورٕ چھُ 1 گۄڈٕنٮ۪تھ، یورٕ ییٚتٮ۪ن 1۔ اَمہِ پَتہٕ کیٛاہ چھُ؟ 2 باے روٗٹ 3، ییٚتہِ گوٚو 2 باے روٗٹ 3۔ اَمہِ پَتہٕ چھُ روٗٹ 2، ییٚتہِ تہِ گوٚو روٗٹ 2۔ اَمہِ پَتہٕ چھُ 2، ییٚتہِ گوٚو 2۔ اَمہِ پَتہٕ چھُ not defined, ییٚتہِ تہِ گوٚو not defined. Clear? یا کاسُک اُلٹہٕ تہٕ یا ییٚمیُک رِوٲرٕس۔ یِتھ پٲٹھۍ ساین، پَتہٕ ساینُک اُلٹہٕ کیٛاہ؟ کاس۔ یِتھَے پٲٹھۍ کوسیک، کوسیکُک اُلٹہٕ سیک۔ تہٕ اَمہِ پَتہٕ چھُ یہِ بایا ژےٚ وۄنۍ کاٹ۔ کاٹ گوٚو ٹینُک اُلٹہٕ شارٹَس منٛز۔ کاٹ گوٚو ٹینُک اُلٹہٕ، وٕچھ سا ٹین۔ ٹین 0 0، کاٹ 0 گوٚو 0یُک اُلٹہٕ 1 باے 0، سُہ گوٚو not defined. Clear? Tan 30، tan 30 چھُ 1 بٹہ روٗٹ 3، کاٹ گوٚو اَمیُک اُلٹہٕ، سُہ گوٚو روٗٹ 3 باے 1، سُہ گوٚو روٗٹ 3۔ کاٹ 45، ٹین 45 1، کاٹ 45 گوٚو اَمیُک اُلٹہٕ، سُہ گوٚو 1 باے 1، سُہ گوٚو 1۔ ٹین 60 گوٚو روٗٹ 3، اَمیُک اُلٹہٕ گوٚو 1 باے روٗٹ 3، گوٚو مۄکلیو 1 باے روٗٹ 3 اَتٮ۪ن۔ ٹین 90 گوٚو not defined, کاٹ گوٚو not ڈِفاینڈُک اُلٹہٕ، not defined گوٚو 1 باے 0، 1 باے 0یُک اُلٹہٕ گوٚو 0 باے 1، 0 باے 1 گوٚو 0، گوٚوا؟ گوٚو یہِ مۄکلیو أتھۍ سۭتۍ اَسہِ ٹرٛگنامیٹرک ٹیبل، یُس مےٚ شارٹ کٹ طریٖقہٕ سۭتۍ ووٚن کہِ یہِ کِتھ پٲٹھۍ چھُ یاد تھاوُن۔ بس وۄنۍ چھُ یہِ کَرُن یوٗز ایٚگزرسایزِ منٛز۔ أسۍ وٕچھو وۄنۍ ایٚگزرسایزِ ہُنٛد گۄڈٕنیُک کوسچن کیٛاہ چھُ۔ یا اگر أسۍ رِوایز کَرو بیٚیہِ وۄنۍ اَکہِ لَٹہِ، رِوایز کَرو سارنٕے یَتھ سٲرسٕے مطلب ٹرٛگنامیٹرک ٹیبلَس۔ ٹرٛگنامیٹرک ٹیبل اگر سورُے رِوایز کَرو أسۍ، ٹرٛگنامیٹرک ٹیبل چھُ گۄڈٕنیتھٕے، اگر بہٕ وۄنۍ یِتھَے پٲٹھۍ زبٲنی وَنہٕ تۄہہِ کہِ ٹرٛگنامیٹرک ٹیبل چھُ گۄڈٕنیتھٕے ساین 0، ساین 0 گوٚو گۄڈٕنیتھٕے 0، ساین 30 گوٚو 1 بٹہ 2، ساین 45 گوٚو 1 باے روٗٹ 2، ساین 60 گوٚو شارٹَس منٛز روٗٹ 3 باے 2، ساین 90 گوٚو 1۔ یِتھَے پٲٹھۍ کاس پَتہٕ اَمیُک اُلٹہٕ۔ وٕچھ سا، وۄنۍ گژھو أسۍ ایٚگزرسایزِ کُن۔ ایٚگزرسایز نمبر فٔسٹ یۄس چھِ، دَپان اِویلویٹ ساین 60، کاس 30 ڈگری پلس کاس 60 تہٕ ساین 30۔ گوٚو اگر وٕچھو أسۍ ییٚتٮ۪ن، ییٚتٮ۪ن چھِ یِم سپیسفِک اینگلٕے۔ یِم سپیسفِک اینگل کیلکولیٹ کرنہٕ خٲطرٕ چھُ اَسہِ ٹرٛگنامیٹرک ٹیبل کرُن یوٗز۔ گوٚو أسۍ کرو ٹرٛگنامیٹرک ٹیبل یوٗز۔ ساین 60، تۄہہِ چھو پَے ساین 60 گوٚو گۄڈٕنیتھٕے 1 باے روٗٹ 3 باے 2، گوٚوا؟ ساین 60 گوٚو روٗٹ 3 باے 2۔ کاس 30 سیوٚدُے روٗٹ 3 باے 2۔ کاس 60 1 باے 2۔ ساین 30 1 باے 2 مۄکلیو۔ گوٚو اَتھ گژھِ سیوٚد ایز یوٗجوَل کرٛاس، یہِ شارٹَس منٛز ملٹِپلیکیشن۔ روٗٹ 3 اِنٹُو روٗٹ 3 گوٚو روٗٹ 3 کا ہول سکویر۔ 2 2s R گوٚو 4۔ نیوٗمریٹرس گژھِ نیوٗمریٹرس ملٹِپل، ڈِنامنیٹر ڈِنامنیٹر، تِکیٛازِ منٛزس چھِ ملٹِپلیکیشن ساین۔ سُہ گوٚو روٗٹ 3 اِنٹُو روٗٹ 3 گوٚو روٗٹ 3 کا whole square, 2 2s are 4 plus, clear? سُہ گوٚو 1 1s are گوٚو 1، 2 2s are گوٚو 4۔ یہِ سُکیر تہٕ روٗٹ گژھِ کینسل، سُہ گوٚو اَتہِ درٛاو 3/4 پلس 1/4۔ اَتہِ گژھِ شارٹس منٛز کٲم اکھ، 4 نیرِ ڈِنامِنیٹر نیوٗرا، 3 تَک گٔے 4۔ سُہ گوٚو 4 تہٕ 4 کینسل، اَتہِ درٛاو 1۔ یہِ مۄکلیو أتھۍ سۭتۍ گۄڈٕنیُک پارٹ۔ اوس نا سہل؟ چلو، وۄنۍ گژھو أسۍ دوٚیمِس پارٹس پٮ۪ٹھ۔ وٕچھ سا دوٚیِم پارٹ کیٛاہ چھُ وَنان۔ دوٚیِم پارٹ وَنان، دَپان ٹین سُکیر 45، tan square 45 plus cos square 30 minus sine square 60 چھا؟ یہِ چھُ کَرُن اَسہِ کَلکُلیٹ، یہِ چھُ اِویلویٹ کَرُن اَسہِ۔ مگر ییٚمہِ برونٛٹھ وَنہٕ بہٕ تۄہہِ گۄڈٕنٮ۪تھٕے کہِ تۄہہِ چھو پَیی کہِ اَسہِ چھُ وٕچھمُت کہِ یُس ہسا ساین سُکیر تھیٖٹا، کانٛہہ تہِ ٹی ریشوُک سُکیر اگر آسہِ، سپوز اگر ساین سُکیر تھیٖٹا چھُ اَسہِ، یہِ ہٮ۪کون أسۍ لیٖکھِتھ ساین تھیٖٹا کا ہول سُکیر۔ چھا؟ یہِ چھُ مےٚ گۄڈٕنٮ۪تھٕے ووٚنمُت۔ گوٚو یَتھ منٛز تہِ گژھِ کٲم اَکھ۔ اگر اَسہِ 2 چھُ، ٹین سُکیر 45 چھُ، ٹین سُکیر 45 ہٮ۪کان لیٖکھِتھ بہٕ ٹین 45 کا ہول سُکیر۔ کاس سُکیر 30 گوٚو کاس 30 کا ہول سُکیر۔ ساین سُکیر 60 گوٚو ساین 60 کا ہول سُکیر۔ وۄنۍ کَرو ٹرٛگنامٮ۪ٹرٛک ٹیبل یوٗز۔ 2 ٹین 45 چھو تۄہہِ پَیی 1، سُہ گوٚو 1 سُکیر پلس کاس 30 چھُ روٗٹ 3/2، چھا؟ سُہ گوٚو روٗٹ 3/2 کا ہول سُکیر ماینس ساین 60، ساین 60 گوٚو روٗٹ 3/2 کا ہول سُکیر۔ سُہ گوٚو 2، 1 سُکیر گوٚو 1، 2 1s are گوٚو 2، clear? Plus root 3 square, square تہٕ روٗٹ گژھِ کینسل، مگر یہِ سُکیر چھُ نیوٗمریٹرس تہِ ڈِنامِنیٹرس تہِ۔ نیوٗمریٹرس منٛز گژھِ سُکیر تہٕ روٗٹ کینسل، اَتہِ نیرِ 3۔ تَلہٕ چھُ 2 سُکیر، سُہ گوٚو 4، ماینس روٗٹ 3 سُکیر گوٚو نیوٗمریٹر سُکیر، سُہ گوٚو سُکیر تہٕ روٗٹ کینسل، سُہ گوٚو 3، 2 سُکیر گوٚو 4۔ یہِ ماینس 3/4 تہٕ پلس 3/4 گژھِ کینسل، اَتہِ نیرِ 2 آنسر۔ یہِ مۄکلیو اَسہِ دوٚیِم پارٹ، اوکے۔ اَمہِ پَتہٕ گژھو وۄنۍ أسۍ ترٛیٚیِمِس پارٹَس کُن۔ وٕچھ سا ترٛیٚیِم پارٹ کیٛاہ چھُ۔ ترٛیٚیِم پارٹ چھُ ییٚتٮ۪ن اَسہِ کاس 45 degree divided by sec 30 degree plus cosec 30 degree. یہِ سِمپلِفاے کرنہٕ خٲطرٕ تہِ کرو أسۍ گۄڈٕنٮ۪تھ کٲم اکھ، أسۍ کرو ٹرٛگنامٮ۪ٹرٛک ٹیبل یوٗز۔ کوٚر اَسہِ ٹرٛگنامٮ۪ٹرٛک ٹیبل یوٗز۔ کاس 45 گوٚو شارٹس منٛز 1 اپان روٗٹ 2 گوٚوا۔ سیک 30 گوٚو 2 باے روٗٹ 3۔ کوسیک 30 2 باے 1، سُہ گوٚو 2۔ چھا؟ یہِ کَتہِ نَنیو اَسہِ؟ یہِ نَنیو اَسہِ ٹرٛگنامٮ۪ٹرٛک ٹیبل، یُس مےٚ گۄڈٕنٮ۪تھٕے ہوو تۄہہِ۔ وۄنۍ کیٛاہ گژھِ ییٚتٮ۪ن کٲم؟ وٕچھ سا کیٛاہ کَرٕ بہٕ کٲم، ییٚتٮ۪ن تھٲیزیو یاد۔ 1 باے روٗٹ 2 یُس چھُنا 1 باے روٗٹ 2، اَتھ کَرٕ بہٕ ریشنلایزیشن۔ ییٚمہِ کِس ڈِنامِنیٹرس منٛز کَرَن بہٕ روٗٹ ختم، یہِ روٗٹ 2 ہٹاوَن بہٕ۔ یہِ ہٹاونہٕ خٲطرٕ چھُ مےٚ ملٹِپل ڈِوایڈ کَرُن روٗٹ 2 سۭتۍ، روٗٹ 2 سۭتۍ ملٹِپل، روٗٹ 2 سۭتۍ ڈِوایڈ، سُہ گوٚو multiple and divide by root 2۔ کوٚرا مےٚ؟ سُہ گوٚو ییٚتٮ۪ن گژھِ کٲم اکھ، وٕچھ سا کیٛاہ گژھِ کٲم اکھ۔ روٗٹ 2 1s are گوٚو روٗٹ 2، روٗٹ 2 روٗٹ 2 گوٚو روٗٹ 2 کا ہول سُکیر، سُکیر تہٕ روٗٹ کینسل، سُہ گوٚو 2، سُہ گوٚو روٗٹ 2 بٹا 2۔ گوٚوا؟ وٕچھ سا، یِتھ کٔنۍ ریشنلایزیشن گوٚو، مےٚ کٔر ییٚتٮ۪ن کٲم اکھ، مےٚ کوٚر روٗٹ 2 سۭتۍ ملٹِپل ڈِوایڈ، روٗٹ 2 1s are گوٚو روٗٹ 2، گوٚوا؟ سُہ گوٚو روٗٹ 2۔ روٗٹ 2 اِنٹُو روٗٹ 2 گوٚو سیوٚدُے روٗٹ 2 کا ہول سُکیر، سُہ گوٚو روٗٹ 2 اِنٹُو روٗٹ 2 گوٚو روٗٹ 2 کا ہول سُکیر، سُکیر تہٕ روٗٹ گژھِ کینسل، سُہ گوٚو 2، لیوٚکھ مےٚ ییٚتٮ۪ن 2 یہِ کہِ، چھا؟ تہٕ ڈِوایڈ 2 پلس 2 روٗٹ 3۔ وٕچھ سا یہِ کَتہِ آو یہِ 2 پلس 2 روٗٹ 3؟ اَتھ کٔر اَسہِ کرٛاس ملٹِپلِکیشن ییٚتٮ۪ن۔ وٕچھ سا، 1 2s are گوٚو 2، 2 اِنٹُو روٗٹ 3 گوٚو 2 روٗٹ 3، گوٚوا؟ 1 2s are گوٚو 2، 2 اِنٹُو روٗٹ 3 گوٚو 2 روٗٹ 3، روٗٹ 3 1s are گوٚو روٗٹ 3، درٛاوا یہِ ہن سِمپلفِکیشن؟ وٕچھ سا، وۄنۍ چھُ اَمہِ پَتہٕ گوٚو، یہِ گٔے سِمپلفِکیشن، گوٚو ییٚتٮ۪ن گوٚو اَسہِ روٗٹ 2، روٗٹ 2 1s are root 2، root 2 root 2 گوٚو روٗٹ 2 کا ہول سُکیر، سُکیر روٗٹ کینسل، سُہ گوٚو 2، یَپٲرۍ گوٚو 2 plus 2 root 3 divide by root 3۔ Clear? وٕچھ سا کیٛاہ گژھِ وۄنۍ کٲم ییٚتٮ۪ن۔ تۄہہِ چھو پَیی اگر اَسہِ زٕ فرٛیکشن آسن، a by b whole c by d، a by b چھُ روزان یِتھَے پٲٹھۍ گۄڈٕنیُک فرٛیکشن، دوٚیمِس چھُ گژھان ریسپروکل، d کھسان ہیوٚر، c وَسان بۄن۔ اوکے؟ سُہ گوٚو روٗٹ 2 باے، وٕچھ سا، روٗٹ 2 باے 2 روزِ یِتھَے پٲٹھۍ، یَتھ گژھِ ریسپروکل، روٗٹ 3 گژھِ ہیوٚر، بۄن وَسہِ 2 پلس 2 روٗٹ 3، چھا؟ یَتھ گژھِ وۄنۍ ییٚتٮ۪ن ملٹِپلِکیشن، نیوٗمریٹرس گژھِ نیوٗمریٹرس سۭتۍ، ڈِنامِنیٹر گژھِ ڈِنامِنیٹرس سۭتۍ۔ کِتھ پٲٹھۍ؟ تھٲیِو نظر۔ وٕچھ سا ییٚتٮ۪ن کیٛاہ گژھِ کٲم اَکھ وۄنۍ۔ سُہ گوٚو ییٚتٮ۪ن روٗٹ 2 اِنٹُو روٗٹ 3 گوٚو سیوٚدُے روٗٹ 2 اِنٹُو روٗٹ 3 لیوٚکھ مےٚ یِتھَے پٲٹھۍ، مےٚ لیوٚکھ نہٕ روٗٹ 6 کینٛہہ، تِکیٛازِ لیکھٕ بۄن کَن ضروٗرت۔ 2 اِنٹُو 2 گوٚو 4، 2 2s are گوٚو 4، گوٚوا؟ 2 2s are گوٚو 4، 2 اِنٹُو 2 گوٚو بیٚیہِ 4، روٗٹ 3 گوٚوا؟ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، بہٕ لیکھٕ بیٚیہِ روٗٹ 2 اِنٹُو روٗٹ 3 لیوٚکھ بہٕ یِتھَے پٲٹھۍ۔ 4 کوٚر مےٚ کامن، أنٛدرٕ کَرٕ روٗد 1 پلس روٗٹ 3، روٗدا 1 پلس روٗٹ 3۔ سُہ گوٚو بیٛاکھ سٹیپ، روٗٹ 2 اِنٹُو روٗٹ 3 لیوٚکھ مےٚ یِتھَے پٲٹھۍ ڈِوایڈِڈ باے 4۔ 1 پلس روٗٹ، تۄہہِ چھو پَے کمیوٗٹیٹِو لا، a plus b چھُ آسان برابر b plus a یَس۔ میٖنٕز 3 تہٕ 2 تہِ گٔے 5، 2 3 تہِ گٔے 5۔ اگر بہٕ ییٚتٮ۪ن لیکھٕ ییٚمہِ بدل 1 پلس روٗٹ 3 بدل روٗٹ 3 پلس 1، اَتھ پیٚیہِ نہٕ فرق کینٛہہ۔ مگر ییٚتٮ۪ن کٔر مےٚ اَتھ کٲم اَکھ، مےٚ کٔر ریشنلایزیشن، مےٚ کوٚر ملٹِپل روٗٹ 3 ماینس 1 سۭتۍ، بیٚیہِ کوٚرُم ڈِوایڈ روٗٹ 3 ماینس 1 سۭتۍ، یہِ گژھِ کینسلیشن، اَتہِ نیرِ بیٚیہِ یی۔ چھا؟ مگر ییٚتٮ۪ن ہسا گژھی بایا وۄنۍ ژےٚ ایٚگزرسایز اکھ، مطلب، یہِ آیڈنٹِٹی یوٗز۔ وٕچھ سا، یہِ گوٚو ییٚتٮ۪ن روٗٹ 2 یُس چھُ، روٗٹ 2 اِنٹوٗ روٗٹ 3، یہِ روزِ یِتھَے پٲٹھۍ، روٗٹ 2 اِنٹوٗ روٗٹ 3، سُہ گوٚو root 2 into root 3 into root 3، سُہ گوٚو سیوٚدُے، وٕچھ سا کیٛاہ، root 2 into root 3 into root 2، root 3 minus root 1، یہِ چھُ یِتھ پٲٹھۍ برٛیکٹَس منٛز، چھا؟ سُہ گوٚو سیوٚدُے روٗٹ 2 اِنٹوٗ روٗٹ 3 کا ہول سُکیر، گوٚوا؟ یہِ کہِ یِمن دۄن multiple minus root 2 into root 3، سُہ گوٚو بیٚیہِ روٗٹ 2 اِنٹوٗ روٗٹ 3۔ تُہۍ مٲنِو، یہِ کٔر مےٚ کٲم، مےٚ کوٚر روٗٹ 2 اِنٹوٗ روٗٹ 3یَس، روٗٹ 3یَس سۭتۍ ملٹِپل، سُہ گوٚو root 2 into root 3، root 2 into root 3، root 3 گوٚو روٗٹ 3 کا whole square, minus root 2 into root 3 ones are root 2 into root 3 divide، سُہ گوٚو 4۔ یَتھ گژھِ ییٚتٮ۪ن identity use, a plus b into a minus b۔ تۄہہِ چھو پَیی a plus b، a plus b into a minus b چھُ آسان برابر کَتھ؟ a square minus b square۔ کَتھ؟ a square minus b square۔ ییٚتہِ گوٚو 4 root 3 plus root 1 into root 3 minus root 1، سُہ گوٚو a plus b into a minus b۔ چھا؟ سُہ گوٚو برابر a square minus b square۔ وٕچھ سا ییٚتٮ۪ن لیوٚکھ مےٚ بیٚیہِ۔ سُہ گوٚو ییٚلہِ ملٹِپل کوٚر، یہِ درٛاو یَتھ برابر درٛاوا۔ سُہ گوٚو root 2 into root 3 into root 3 minus root 1، 4 into root 3 کا، سُہ گوٚو a plus b into a minus b، سُہ گوٚو a square minus b square۔ چھا؟ سُہ گوٚو root 2 into root 2، root 3، root 3 گوٚو روٗٹ 3 کا whole square minus root 2 into root 3 ones are گوٚو روٗٹ 3 اِنٹوٗ روٗٹ 2۔ یِتھ پٲٹھۍ مےٚ ہوٚتٮ۪ن وَنیٛاو، ٹھیٖک۔ سُہ گوٚو ییٚتٮ۪ن گوٚو a square، square تہٕ روٗٹ کینسل، سُہ گوٚو 4 اِنٹوٗ 3 ماینس 1 سُکیر گوٚو 1، سُہ گوٚو سیوٚدُے، وٕچھ سا۔ روٗٹ 2 چھُ یِتھَے پٲٹھۍ، روٗٹ سُکیر تہٕ روٗٹ کینسل، سُہ گوٚو 3 minus root 2 into root 3 یِتھَے پٲٹھۍ، 4، ترٛٮ۪ن والو اکھ، سُہ گوٚو 2، سُہ گوٚو 4 2s are گوٚو 8، یا یِتھَے پٲٹھۍ تھاوو یہِ، چھا؟ وٕچھ سا اَمہِ پَتہٕ کیٛاہ گژھِ۔ اَمہِ پَتہٕ گژھِ کٲم اَکھ ییٚتٮ۪ن، وٕچھ سا، سُہ گوٚو روٗٹ 2 کوٚر مےٚ کامن یِمن منٛز، تِکیٛازِ ییٚتٮ۪ن چھُ روٗٹ 2، ییٚتٮ۪ن چھُ روٗٹ 2، مےٚ کوٚر کامن یہِ، ییٚتہِ روٗد 3 تہٕ ماینس روٗد ییٚتہِ روٗٹ 3، روٗدا؟ بۄنہٕ کَنہِ کٔر مےٚ کٲم، یہِ 4 چھُ، یہِ تھوٚو یِتھَے پٲٹھۍ، یہِ 4، یَتھ کٔر نہٕ کِہیٖنۍ۔ یہِ 2 لیوٗکھ مےٚ روٗٹ 2 اِنٹوٗ روٗٹ 2، تِکیٛازِ 2 ہٮ۪کو أسۍ لیکھِتھ root 2 into root 2، root 2 into root 2 گوٚو روٗٹ 2 کا ہول سُکیر، سُکیر روٗٹ کینسل، سُہ گوٚو 2، گوٚو 2 بدل ہٮ۪کو أسۍ لیکھِتھ روٗٹ 2 اِنٹوٗ روٗٹ 2۔ سُے ییٚمہِ 2 بدل لیوٗکھ مےٚ روٗٹ 2 اِنٹوٗ روٗٹ 2، یہِ روٗٹ 2 تہٕ یہِ روٗٹ 2 گژھِ کینسل، گوٚو اَتہِ روٗز یَتھ 3 minus root 3 divided by 4 root 2، 3 minus root 3 divided by 4 root 2۔ یہِ مۄکلیو اَسہِ کٔژِم پارٹ؟ یہِ مۄکلیو اَسہِ ترٛیٚیِم پارٹ۔ وۄنۍ چھُ اَسہِ اَمہِ پَتہٕ ژوٗرِم پارٹ، چھا؟ اوکے، وٕچھ سا ژوٗرِم پارٹ کیٛاہ چھُ۔ ژوٗرِم پارٹ وَنان أسۍ، دَپان ساین 30 plus tan 45 minus cos 60 divided by sine 30 plus cos 60 plus cot 45۔ أسۍ کوٚر بیٚیہِ یَتھ منٛز کیٛاہ؟ اَسہِ کٔر ٹرٛگنامیٹرک ٹیبٕل یوٗز، ٹرٛگنامیٹرک ٹیبٕل کوٚر اَسہِ یوٗز یَتھ منٛز، چھا؟ وٕچھ سا، اَسہِ کیٛاہ کٔر کٲم اَکھ، ساین 30 گوٚو 1/2، ٹین 45 گوٚو 1، کوسیک 60 گوٚو 2 بائی روٗٹ 3، سیک 30 گوٚو 2 بائی روٗٹ 3، کاس 60 گوٚو 1 بائی 2، کاٹ 45 گوٚو 1۔ وۄنۍ کٔر اَسہِ اَتھ منٛز کرٛاس ملٹِپلیکیشن۔ وٕچھ سا، کرٛاس ملٹِپلیکیشن کیٛاہ چھِ کَرٕنۍ؟ یہِ روٗٹ وول چھُ تھاوُن أتھی، یِمن دۄن کَرو کرٛاس ملٹِپلیکیشن، یہِ کہِ یِمن دۄن پانہٕ ؤنۍ۔ سُہ گوٚو 2 1s are گوٚو 2، یَتھ سۭتۍ 2 1s are 2، سُہ گوٚو 1 plus 2 1s are 2 divided by 2 into 1 گوٚو 2، سُہ گوٚو اَتھ ماینس 2 بائی روٗٹ 3 چھُ یِتھَے پٲٹھۍ، یَپٲرۍ یہِ 2 بائی روٗٹ 3 یِتھَے پٲٹھۍ، یہِ یِتھَے پٲٹھۍ اَنچینجڈ۔ ییٚتٮ۪ن یَتھ نہٕ کِہیٖنۍ ڈِوایڈ، تَتھ چھُ 1 آسان، 1 اِنٹوٗ 1 گوٚو 1، 2 اِنٹوٗ 1 گوٚو 2، ڈِوایڈِڈ بائی 2 1s are 2 چھا؟ گوٚو یہِ کٔر کرٛاس ملٹِپلیکیشن ییٚتٮ۪ن اَسہِ، وٕچھ سا اَمہِ پَتہٕ کیٛاہ گژھِ نیکسٹ سٹیپَس منٛز کٲم اَکھ۔ 2 تہٕ 1 گٔے 3، وٕچھ سا۔ ییٚتٮ۪ن اگر تُہۍ وٕچھِو، 2 تہٕ 1 گٔے 3، 3/2 چھا ییٚتٮ۪ن، 3/2 ماینس 2 بائی روٗٹ 3 یِتھَے پٲٹھۍ۔ پَتہٕ چھُ ییٚتٮ۪ن یہِ 2 بائی روٗٹ 3 یِتھَے پٲٹھۍ۔ 2 تہٕ 1 گٔے 3، 3/2 چھا یِتھَے پٲٹھۍ ییٚتٮ۪ن یہِ کہِ کلیئر چھا؟ وٕچھ سا وۄنۍ کیٛاہ کَرو کٲم اَکھ أسۍ اَتٮ۪ن۔ اَمہِ پَتہٕ چھُ وۄنۍ ییٚتٮ۪ن، وٕچھ سا، سُہ گوٚو 3 by 2 minus 2 by root 3 divided by 2 by root 3 plus 3 by 2، clear? سُہ گوٚو ییٚتہِ گوٚو کرٛاس ملٹِپلیکیشن، 3 اِنٹوٗ روٗٹ 3 گوٚو 3 روٗٹ 3، 2 2s are گوٚو 4، کلیئر؟ ییٚتٮ۪ن تہِ 2 اِنٹوٗ 2 گوٚو 4، 3 اِنٹوٗ روٗٹ 3 گوٚو 3 روٗٹ 3، 2 اِنٹوٗ روٗٹ 3 گوٚو 2 روٗٹ 3، یہِ 2 روٗٹ 3 تہٕ یہِ 2 روٗٹ 3 گوٚو کینسل۔ سُہ گوٚو اَسہِ درٛاو شارٹَس منٛز ہیٚرِ کَنہِ 3 root 3 minus 4، 3 root 3 minus 4 divided by 4 plus 3 root 3، 4 plus 3 root 3 minus 4 divided by 3 root 3 plus 4۔ Clear چھا؟ وٕچھ سا۔ سُہ گوٚو 3 root 3 minus 4 divided by 3 root 3 plus 4۔ Okay, وٕچھ سا۔ اَسہِ کٔر کٲم اَکھ ییٚتٮ۪ن، یہِ چھُ 3 root 3 minus 4، 3 root 3 minus 4، یہِ چھُ 3 روٗٹ 3، سوری، یہِ چھُ ییٚتٮ۪ن پلس، یہِ چھُ 3 روٗٹ 3 پلس 4 ییٚتٮ۪ن، چھا؟ یہِ گوٚو 3 root 3 minus 4 divided by 3 root 3 plus 4۔ یورٕ کوٚر مےٚ ریشنلایزیشن کَمہِ سۭتۍ؟ 3 روٗٹ 3 ماینس 4 سۭتۍ ملٹِپل، 3 روٗٹ 3 ماینس 4 سۭتۍ ڈِوایڈ۔ گوٚو مےٚ کوٚر multiple and divide by 3 root 3 minus 4۔ Clear? ییٚتٮ۪ن اگر پٮ۪ٹھ وٕچھو أسۍ a، a، minus b into a minus b۔ a minus b into a minus b چھُ آسان برابر اے ماینس بی کا ہول سکویر۔ سُہ لیوٗکھ مےٚ 3 روٗٹ 3 ماینس 4 کا ہول سکویر، تِکیٛازِ a minus b into a minus b چھُ آسان برابر اے ماینس بی کا ہول سکویر۔ یہِ کہِ a minus b into a minus b گوٚو اے ماینس بی کا ہول سکویر۔ بۄنہٕ کَنہِ کیٛاہ گژھِ وۄنۍ؟ وٕچھ سا، یہِ گوٚو a plus b into a minus b۔ a minus b into a plus b گوٚو a square minus b square۔ گوٚو یِمو دۄیو بدل کیٛاہ یی؟ a square minus b square۔ a چہِ جایہِ چھُ 3 روٗٹ 3 کا سکویر ماینس بی چہِ جایہِ چھُ 4 کا سکویر۔ کلیئر؟ گوٚو یِم زٕ آیڈنٹی گٔے ییٚتٮ۪ن یوٗز، کۄس کۄس؟ اکھ گٔے a minus b into a minus b، a minus b کا ہول سکویر۔ بیٚیہِ کۄس گٔے؟ a minus b into a plus b گوٚو a square minus b square۔ بیٚیہِ گٔے یہِ گٔیا، گوٚو یَتھ پیٚٹھمِس گٔے یہِ اکھ اکھ۔ تہٕ یَتھ أکِس گٔے، بٔنمِس کُس گٔے؟ a minus b، sorry, a plus b into a minus b یَس کیٛاہ گٔے؟ a square minus b square۔ Clear چھا؟ سُہ گوٚو، وٕچھ سا، وۄنۍ گژھِ بیٛاکھ آیڈنٹی یوٗز، تِکیٛازِ یہِ بَنیو 3 روٗٹ 3 ماینس 4 کا ہول سکویر۔ گوٚو یہِ گوٚو اے ماینس بی کا ہول سکویر۔ سُہ چھُ برابر a square plus b square minus 2ab۔ سُہ گوٚو یَتھ یوٗز ییٚتٮ۪ن۔ وٕچھ سا، اے چہِ جایہِ چھُ 3 روٗٹ 3، سُہ گوٚو 3 روٗٹ 3 کا ہول سکویر۔ بی چہِ جایہِ چھُ 4، سُہ گوٚو 4 کا سکویر۔ ماینس 2ab، 2، اے چہِ جایہِ چھُ 3 روٗٹ 3، 2a، B چہِ جایہِ چھُ 4۔ بۄنہٕ کَنہِ گوٚو 3 روٗٹ 3 کا ہول سکویر۔ وٕچھ، 3 سکویر گوٚو 9، روٗٹ 3 سکویر۔ وٕچھ سا، روٗٹ 3 سکویر کیٛاہ گوٚو؟ Root 3 square. Root 3 square تہٕ روٗٹ گژھِ کینسل، اَتہِ گوٚو 3۔ چھا نیران؟ سُہ گوٚو 3 درٛاو نٮ۪بر۔ سُہ گوٚو 3 سکویر گوٚو 9، روٗٹ 3 سکویر گوٚو 3، ماینس 4 سکویر گوٚو 16۔ کلیئر؟ اَمہِ پَتہٕ نیکسٹ سٹیپ وٕچھ سا، اَمہِ پَتہٕ کیٛاہ گژھِ کٲم اَکھ وۄنۍ؟ اَمہِ پَتہٕ گژھِ وۄنۍ ییٚتٮ۪ن کٲم اَکھ، وٕچھ سا۔ سُہ گوٚو 3 روٗٹ 3 کا سکویر گوٚو، سُہ سکویر تہٕ روٗٹ کینسل۔ 3 سکویر گوٚو 9، لیوٗکھا مےٚ، 3 سکویر گوٚو 9، 3 سکویر گوٚو شارٹس منٛز 9، گوٚوا؟ 9 اِنٹوٗ ییٚتہِ روٗد أنٛدرٕ کَنہِ 3، 9 اِنٹوٗ 3 گوٚو 27، گوٚوا؟ پلس 4 سکویر گوٚو 16، ماینس 2 3s are 6، 6 4s are گوٚو، 2 3s are 6، 6 4s are گوٚو 24، بیٚیہِ چھُ روٗٹ 3 یِتھَے پٲٹھۍ، ڈِوایڈ 9 3s are گوٚو 27، ماینس 16 چھا؟ سُہ گوٚو 27 تہٕ 16 گٔے 43، ماینس 24 روٗٹ 3 ڈِوایڈِڈ باے 11۔ بہٕ کَرٕ بیٚیہِ اَکہِ لَٹہِ یہِ رِپیٖٹ یہِ کینٛہہ، وٕچھ سا۔ ییٚتٮ۪ن کٔر مےٚ کٲم اَکھ، مےٚ کوٚر ییٚتٮ۪ن، یہِ چھُ ییٚتٮ۪ن پٕلس، وٕچھ سا، یہِ چھُ ییٚتٮ۪ن پٕلس، یہِ کہِ یہِ۔ اگر ییٚتٮ۪ن وٕچھو أسۍ یہِ، وٕچھ سا، یہِ چھُ ییٚتٮ۪ن پٕلس، یہِ کہِ یہِ۔ یہِ چھُ ییٚتٮ۪ن پٕلس۔ سُہ گوٚو a minus b، a minus b into a minus b گوٚو اے ماینس بی کا ہول سکویر، یَتھ آیہِ آیڈنٹی یوٗز، سُہ گوٚو اے 3 روٗٹ 3 ماینس بی چھُ 4 کا ہول سکویر۔ بۄنہٕ کَنہِ گژھِ identity use, a plus b into a minus b، سُہ گوٚو a plus b into a minus b گوٚو a square minus b square، a چہِ جایہِ چھُ 3 روٗٹ 3 کا ہول سکویر ماینس بی چہِ جایہِ چھُ 4 کا سکویر چھا۔ وۄنۍ گژھِ اَتھ فٔردَر بیٛاکھ آیڈنٹی یوٗز، سۄ کۄس گٔژھ؟ اے ماینس بی کا ہول سکویر، سُہ گوٚو a square plus b square minus 2ab، سُہ گوٚو اے چہِ جایہِ چھُ 3 روٗٹ 3 کا ہول سکویر پلس بی چہِ جایہِ چھُ 4 کا whole square minus 2ab، 2، a چہِ جایہِ چھُ 3 روٗٹ 3، بی چہِ جایہِ چھُ 4۔ مۄکلیووا؟ بۄنہٕ کَنہِ 3 روٗٹ 3 کا ہول سکویر، 3 سکویر گوٚو 9، لیوٗکھا مےٚ 9، روٗٹ 3 سکویر گوٚو سکویر تہٕ روٗٹ کینسل، سُہ گوٚو 3، ماینس 4 سکویر گوٚو 16، یَتھ تہِ 3 سکویر گوٚو 9، سکویر تہٕ روٗٹ گژھِ کینسل، سُہ گوٚو 9 3s are گوٚو 27، 4 سکویر گوٚو 16، ماینس 2 3 6، 6 4s are گوٚو 24 روٗٹ 3، ڈِوایڈِڈ باے 27 ماینس 16، تِکیٛازِ 9 3s are گوٚو 27۔ 27 16 گٔے 43، ماینس 24 روٗٹ 3، سُہ گوٚو 43 ماینس 24 روٗٹ 3 ڈِوایڈِڈ باے 11۔ یِہوٚے چھُ سِمپلفِکیشن، مۄکلیو یہِ أتھۍ سۭتۍ اکھ پارٹ۔ اوکے، اَسہِ مۄکلٲو یَتھ کوسچن ایٚگزرسایز دوٚیمہِ پارٹ زٕ ژور تہِ، تہٕ باقٕے ہن کرو أسۍ انشاءاللہ الرحمن نیکسٹ لیکچرس منٛز۔ اوکے، اللہ حافظ۔